اکثر آسیو تۄہہِ وٕچھمُت، آز بوٗٹن چھِ یِوان سیل دِنہٕ، ساسس ترٛےٚ بوٗٹھ۔ مگر تُہۍ بوٗزِو کتھ، بیٚیہِ کٔرۍزیو مگر مہربٲنی کٔرِتھ یہِ ویٖڈیو حظ زیادٕ کھۄتہٕ زیادٕ شِیر۔ یہِ چھِ بڑٕ اہم تہٕ ضروٗری ویٖڈیو۔ سٲنۍ واریاہ دُکاندار بٲے، خاص کر یِم بوٗٹن سۭتۍ یہِ کاربار چھِ کران، تِم چھِ آز بوٗٹن ہٕنٛدۍ ویٖڈیو بناوان، سیلن ہٕنٛدۍ ویٖڈیو بناوان۔ لیکن تتھ ویٖڈیووَس پٔتۍ کِنۍ یورٕ چھِ آسان بوٗٹھ تِم ہاوان اور پٔتۍ کِنۍ چھِ تتھ آسان نعتِ شریٖف حظ چلان، یا اڑٮ۪ن چھِ آسان قرآنِ شریٖفٕچ آیت یا تلاوت حظ پٔتۍ کِنۍ چلان۔ تُہۍ ؤنۍتو، کیٛاہ تۄہہِ چھُنا باسان کہِ یہِ چھِ بٔڑ بے ادبی کہِ اگر أسۍ یورٕ بوٗٹُک ویٖڈیو چھِ بناوان اور تتھ کھالو بیک گراوُنٛڈس منٛز نعتِ شریٖف حظ؟ واریاہ ویٖڈیو وٕچھ مےٚ تِم یتھ منٛز بوٗٹُک برونٛہہ کنہِ چھِ ایڈوَرٹیٖزمٮ۪نٛٹ، بوٗٹھ چھِ یِوان ہاونہٕ، لیکن پٔتۍ کِنۍ چھِ بیک گراوُنٛڈس منٛز نعتِ شریٖف آسان چلان یا کانٛہہ اسلٲمی ترانہٕ یا بیٚیہِ کینٛہہ چھِ آسان تتھ پٔتۍ کِنۍ چلان حظ۔ تہٕ کیٛاہ تۄہہِ چھُنا باسان کہِ یہِ چھِ واریاہ بٔڑ بے ادبی گژھان؟ تہٕ پانہٕ پنٕنۍ راے لیکھزیو کمنٹن منٛز اور بیٚیہِ کٔرۍزیو یہِ ویٖڈیو حظ ضروٗری شِیر، یہِ واتنٲیزیو تِمن بوٗٹ والٮ۪ن باین تام۔ حالانکہِ أسۍ چھِنہٕ تِمن ہٕنٛدِس کاربارس خلاف حظ کینٛہہ، لیکن نعتِ شریٖف پٔتۍ کِنۍ بیک گراوُنٛڈس منٛز چلاوُن یا قرآنِ پاکٕچ تلاوت پٔتۍ کِنۍ بیک گراوُنٛڈس منٛز چلاوُن، تہٕ میانہِ خیال چھِ یہِ بٔڑ بے ادبی۔ تہٕ تُہۍ کیٛاہ چھِو ونان اتھ بارس منٛز؟ اگر تۄہہِ چھِ باسان کہِ یہِ چھِ بے ادبی، تیٚلہِ کٔرۍزیو ویٖڈیو شِیر تاکہِ یہِ واتہِ تِمن باین تامتھ حظ یِم یہِ کاربار چھِ کران۔ اور اگر تِمن میوٗزکٕے چھِ چلاوُن، بدل کانٛہہ میوٗزِک لگٲیِن تِم یِمن پننٮ۪ن ویٖڈیوون پٔتۍ کِنۍ حظ بیک گراوُنٛڈس منٛز۔ ویٖڈیو کٔرۍزیو لٲزمن شِیر۔ باقٕے السلام علیکم۔